غذا۔ اَسہِ مُسافِرن اوس وۄنۍ اکھ شخص اکھ یِوان، سُہ اوس اَسہِ کھیٛاناوان، سُہ اوس اَسہِ چاناوان، سُہ اوس اَسہِ لول بَران۔ سُہ حظ اوس اَسہِ مُسافِرن واریاہ اکار بکار یِوان، سُہ اوس اَسہِ مُسافِرن واریاہ مدد کران۔ مگر از وٲتِس ترٛےٚ دۄہ یِنسٕے، وۄنۍ چھُنہٕ اَسہِ پھیران غذہُک کینٛہہ، أسۍ دَپان خبر خیر گژھٮ۪س آسُن، ٹھیٖک گژھِ آسُن۔ یِم چھِس وَنان حسن، اِمام حسین چھُ وَنان، دوٚپُس، تۄہہِ پرٛژھوٕ نا تٔمِس ناو، ژٕ کُس چھُکھ؟ یِم چھِس وَنان یورٕ واپس، اہن حظ، اَسہِ مُسافِرو ووٚن تٔمِس واریاہ لَٹہِ، تُہۍ کٕم حظ چھِو یِم اَسہِ ہمدردی سان یِوان چھِ اکار بکار؟ تورٕ اوس ہمیشہِ وَنان، بہٕ چھُس تۄہہِ اکھ مُسافِر اکھ، بہٕ چھُس تۄہہِ اکھ مُسافِر اکھ۔ اِمام حسین علیہ الصلوۃ والسلامس روٗد نہٕ اختیار۔ دوٚپُس، ہے میانہِ بایہِ حسن مُجتبیٰ، ژٕ کیازِ حظ چھُکھ نہٕ یِمن ونان؟ سُہ حظ اوس، سُہ حظ چھُنہٕ مُسافِر کینٛہہ، سُہ اوس دیٖن دُنیاہُک بادشاہ علی ابن ابی طالب، امیر المومنین علیہ الصلوۃ والسلام۔ اللهم عاقبة أمورنا خيرا ولا تكلنا إلى أنفسنا طرفة عين أبدا۔ اللهم إني أسألك إيمانا تباشر به قلبي ويقينا صادقا حتى أعلم أنه لن يصيبني إلا ما كتبت لي، ورضيني من العيش بما قسمت لي يا أرحم الراحمين. يا عدتي في كربتي ويا صاحبي في شدتي ويا ولي في نعمتي ويا غايتي في رغبتي، أنت ساتر عورتي والآمن روعتي والمقيل عثرتي، فاغفر لي خطيتي يا أرحم الراحمين. بسم الله الرحمن الرحيم. اللهم رب شهر رمضان الذي أنزلت فيه القرآن وافترضت على عبادك فيه الصيام، صل على محمد وآل محمد، وارزقني حج بيتك الحرام في عامي هذا وفي كل عام، واغفر لي تلك الذنوب العظام، فإنه لا يغفرها غيرك يا رحمن يا علام. بسم الله الرحمن الرحيم. الحمد لله الذي ذكره شرف للذاكرين، وشكره فوز للشاكرين، وطاعته نجاة للمطيعين. الصلاة والسلام على سيدنا ونبينا أبي القاسم المصطفى محمد. اللهم صل على محمد وعلى آله الطيبين الطاهرين المنتجبين، سيما بقية الله في الأرضين، خليفة الرحمن، صاحب العصر والزمان، عجل الله تعالى فرجه، أرواحنا الفداء، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد وعجل فرجهم. أما بعد، قال حق سبحانه وتعالى في القرآن الكريم وهو أصدق الصادقين وقول الحق. بسم الله الرحمن الرحيم. فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها والله سميع عليم. صلوات. معزز حاضرین، برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ابتداہس منٛز تمام تعریف، حمد، ثنا خداے سٕنٛدِ ذاتِ مقدس خٲطرٕ، بیٚیہِ درود و سلام محمد و آلِ محمدن پٮ۪ٹھ، بیٚیہِ درود و سلام کربلہٕکٮ۪ن شہیدن پٮ۪ٹھ۔ یہِ پروردگار عالم تھٲیِن تمام مومن مومناتن حاضرینن دین دنیا باصحت سلامت بیٚیہِ بجت آباد۔ بیٚیہِ خداوند متعال ییٚمہِ مقدس مہیٖنہٕ کہِ توسل، مقدس ایامن ہٕنٛدِ توسل، محمد و آلِ محمد ہٕنٛدِ برکت خداوند کریم کٔرِن مسلمانن نصرت تہٕ فتح عطا۔ بیٚیہِ کٔرِن پروردگار عالم امریکہس، اسرائیلس سٮ۪ٹھاہ ذلت نصیب، بیٚیہِ کٔرِن خۄدا تِمن پسپٲیی نصیب۔ یُس تِمن منصوٗبہٕ چھُ مُسلمانن دُشمنی ہٕنٛدِس عنوانس منٛز آمُت وٕنکیٚنس پٲدٕ کرنہٕ، خۄدا کٔرِن سُہ منصوٗبہٕ نیست و نابوٗد۔ تمہِ خٲطرٕ خۄداوندِ کریٖم کرِ تتھ تِہنٛدِس منصوٗبس نیست و نابوٗد، ظُلم تہٕ ظٲلِم گژھِ فنا۔ ہدیہ مولا عباس امام زمان اکھ صلوات۔ ایام چھِ تِم ایام یِمن ہُنٛد تذکر کرُن، بیٚیہِ لب کُشٲیی کرٕنۍ۔ چاہے سُہ شبِ قدر آسہِ، چاہے سُہ شہادت امیر المومنین علیہ الصلوۃ والسلام آسہِ۔ شبِ قدرِ ہٕنٛز فضیلت خٲطرٕ تہِ گژھن آسٕنۍ تِم الفاظ یا سُہ زمان، سُہ موقعہٕ، سۄ فرصت، ییٚتٮ۪ن یہِ ہٮ۪کو بیان کٔرِتھ کہِ کۭژاہ کٲم چھِ سانیو علماہو تہٕ کوٗتاہ مواد چھُ علماہو اَسہِ برونٛہہ کَنہِ تھوٚومُت۔ امیر المومنین علیہ الصلوۃ والسلام، بہرحال، تِم چھِ بادشاہِ دین و دنیا۔ تِہٕنٛز عظمت چھِ ییٖژاہ تھٔز کہِ اگر حضرت نوح سٕنٛز یۄس وٲنٛس تہِ آسہِ مولا علی سٕنٛدِس عرفانس منٛز غوطہٕ دِنہٕ خٲطرٕ تہِ، توتہِ چھِ سۄ وٲنٛس کم۔ بہرحال، مختصراً تہٕ اختصاراً کینٛہہ مطالبات کرو تُہنٛدِس خدمتس منٛز پیش۔ اول یہِ کہِ اللہ تعالیٰ چھُ یتھ آیہِ مبارکس منٛز ارشاد فرماوان، "فمن یکفر بالطاغوت"، یُس طاغوتس انکار کرِ، یُس دشمنِ خدایس انکار کرِ، یُس ظلمس انکار کرِ، یُس فسق فجورس، فسادس انکار کرِ، یُس وقتہٕ کِس فرعونس انکار کرِ۔ تمہِ پتن "ویؤمن باللہ"، فقط ایمان تھایہِ پروردگار عالمس پٮ۪ٹھ، ایمان انہِ رب العالمینس پٮ۪ٹھ، ایمان تھایہِ خدایس پٮ۪ٹھ۔ "فقد استمسک بالعروۃ الوثقی"، بیٚیہِ بتحقیق تٔمۍ آسہِ تتھ رزِ، تتھ مضبوٗط رزِ تھپھ کٔرمٕژ، یۄس نہٕ زانٛہہ ژھٮ۪نن وٲلۍ، یۄس نہٕ زانٛہہ ژھیٚنہِ۔ "واللہ السمیع العلیم"، خداوندِ کریم چھُ اصل پٲٹھۍ زانن وول تہٕ بوزن وول۔ یہِ چھُ اَمیُک مختصر معنی۔ آیہِ سورہ، آیت الکرسی ہٕنٛدۍ یِم کینٛہہ جُز کٔرۍ مےٚ بیان تُہنٛدِس خدمتس منٛز۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، اَتھ چھُ باسان حقیقتاً صحیح اندازس منٛز اگر اَتھ کٲنٛسہِ عملی جامہٕ چھُ وولمُت، سُہ چھُ ائمہ معصومین، بالخصوص ذاتِ امیر المومنین علی ابن ابی طالب علیہ السلام۔ صلوات بر محمد۔ "فمن یکفر بالطاغوت"، یعنی ذاتِ علی چھُ سُہ، ییٚمۍ زانٛہہ تہِ نہٕ طاغوتس برونٛہہ کنہِ پنُن سر خم کوٚر، تنہٲیی وٕچھِنۍ یا اسیری وٕچھِنۍ، لاچٲری وٕچھِنۍ، تنہٲیی وٕچھِنۍ، مگر طاغوتس برونٛہہ کنہِ سر کوٚرُن نہٕ خم کینٛہہ۔ ذاتِ علی ابن ابی طالب علیہ السلام۔ ایمانُک کتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ ایمان اوس سٮ۪ٹھاہ اوجس تہٕ کمالس پٮ۪ٹھ، یتھ نہٕ أسۍ ہٮ۪کو بیان کٔرِتھ کہِ ذاتِ امیر المومنین علیہ الصلوۃ والسلام، تٔمۍ سُنٛد ایمان کتھ کمالس پٮ۪ٹھ اوس خداوندِ کریمس پٮ۪ٹھ، نبیَس پٮ۪ٹھ۔ اور تمہِ پتہٕ ییٚلہِ وٕچھو عروۃ الوثقیٰ، کُس ہیٚکہِ بیان کٔرِتھ کہِ امیر المومنین سٕنٛز ذات کمہِ آیہِ رٔٹ أمۍ پننہِ زندگی منٛز ہمیشہِ خداے سٕنٛز سۄ مضبوٗط رز؟ البتہ ییٚتٮ۪ن کرٕ بہٕ عرض، ہمیشہِ چھُ یِوان وٕچھنہٕ کانٛہہ عظیٖم شخصیت ییٚلہِ چھِنہ آسان وٕچھِنۍ، أمۍ سٕنٛزِ زندگی منٛز چھِ اکثر ترٛےٚ پہلو یِوان وٕچھنہٕ۔ یِتھے پٲٹھۍ اگر أسۍ مولا سٕنٛزِ زندگی منٛز یِم ترٛےٚ پہلوَن پٮ۪ٹھ نظر ترٛاوو، اَتٮ۪ن چھُ تران فِکرِ کہِ مولا امیر المومنین علی ابن ابی علیہ الصلوۃ والسلام کِتھ پٲٹھۍ چھےٚ جدوجہد سان پنٕنۍ زندگی گُزٲرمٕژ، مُجٲہِدانہ زندگی گُزٲرمٕژ، کمالٕچ عظمت واجِنۍ زندگی گُزٲرمٕژ، یَتھ منٛز کمال تہٕ کرامات تہٕ معجزات چھِ یِوان لبنہٕ۔ گۄڈٕنیتھ چھُ یِوان لبنہٕ کہِ أکِس شخصس مُتعلق، کُنہِ تہِ شخص یا کٲنٛسہِ تہِ خۄداے سٕنٛدِس ٹٲٹھِس بنٛدس مُتعلق گۄڈٕنیُک پہلو چھُ یِوان وٕچھنہٕ کہِ خۄدایس سۭتۍ کیٛاہ تعلقات اوس أمِس، مطلب خۄدایس سۭتۍ کیُتھ رٲبطہٕ اوسُس۔ گۄڈٕنیُک، یعنی اگر أسۍ وٕچھو امیر المومنین علیہ الصلوۃ والسلامن ہٕنٛز ذات، گۄڈٕنیتھ چھُ وٕچھان أسۍ خۄدایس سۭتۍ کیُتھ رٲبطہٕ اوسُس۔ رٲبطہٕ ہٮ۪کو أسۍ ییٚمہِ آیہِ بیان کٔرِتھ کہِ یہِ چھُ سۄ ذات امیر المومنین علیہ الصلوۃ والسلام یُس ونان چھُ، اگر مےٚ تمام پردٕ یِن تُلنہٕ، پتہٕ یی نوٗرِ پروردگارِ عالم ہاونہٕ، میٲنِس ایٖمانس گژھِ نہٕ تغیر کِہیٖنۍ، تِکیازِ میون ایٖمان چھُ امہِ کھۄتہٕ مضبوٗط تہٕ کامل۔ یعنی یوٗتاہ ایٖمان چھُ امیر المومنین علیہ الصلوۃ والسلامس کس پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ، خۄداے سٕنٛدِس وجوٗدِ پاکس پٮ۪ٹھ، پننِس رۄب سٕنٛدِس ذاتس پٮ۪ٹھ۔ بیٚیہِ تَمہِ پتہٕ ییٚلہِ وٕچھو أسۍ امیر المومنین علیہ الصلوۃ والسلام کانٛہہ تہِ اگر کانٛہہ حرکت اوس کران، کانٛہہ کٲم اوس کران، زندگی اوس گُزاران، پرٛٮ۪تھ لحظس تہٕ پرٛٮ۪تھ ژِہِس منٛز رژھِ رژھِ پرٛٮ۪تھ جایہِ چھُ یِوان لبنہٕ صرف خوشنوٗدی پروردگارِ عالم کہِ میون خۄدا گژھِ مےٚ رٲضی روزُن، میون رۄب گژھِ مےٚ رٲضی روزُن۔ سانہِ زندگی منٛز چھُ یِوان یہِ لبنہٕ، ہمساے تہِ گژھِ رٲضی روزُن، رشتہٕ دار تہِ گژھِ رٲضی روزُن، غلام محمد تہِ گژھِ رٲضی روزُن، غلام احمد تہِ گژھِ رٲضی روزُن، سید صٲب تہِ گژھِ رٲضی روزُن، مولوی صٲب تہِ گژھِ رٲضی روزُن، آغہٕ صٲب تہِ گژھِ رٲضی روزُن، مفتی صٲب تہِ گژھِ، أسۍ چھِ واریاہن چھِ أسۍ رٲضی دُنیاہَس منٛز تھاوان۔ اَتہِ چھُنہٕ پَتہٕ لَبنہٕ یِوان کینٛہہ، کیٛاہ پَتہ خۄدا چھا رٲضی کِنہٕ نہ چھا، سُہ چھُنہٕ تَتہِ ژھانٛڈان پَتہٕ۔ ییٚتٮ۪ن پَتہٕ اِنسان تَتھ وَتہِ پٮ۪ٹھ چھُ پَکان، ییٚتہِ نہٕ پَتہٕ أمِس کانٛہہ بچاوَن وول چھُ۔ مگر ذاتِ امیر المومنین علیہ الصلوۃ والسلام چھُ سۄ ذات ییٚمۍ ہمیشہِ پرٛٮ۪تھ کانٛہہ کٲم کٔر کٔمۍ سٕنٛدِ خٲطرٕ؟ رب العالمین سٕنٛدِ خٲطرٕ۔ ییٚمہِ ساتہٕ أسۍ چھِنہ وٕچھان مرحب عبدِ ود، ییٚمہِ ساتہٕ عبدِ ودس امیر المومنین علیہ الصلوۃ والسلام قتل کرنہِ گوٚو، تٔمِس دُشمنِ خۄدایس، یوٗتاہ تامَتھ بے تحاشا ظُلم و ستم تہٕ بے گۄناہ بے تقصیٖر ٲسۍ مٲرمٕتۍ۔ یُس بوٚڑ بار دُشمنِ اسلام اوس، دُشمنانِ دیٖن اوس، دُشمنانِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم اوس۔ ییٚلہِ أمِس عبدِ ودس امیر المومنین علیہ الصلوۃ والسلام لوٚگ قتل کرنہِ، أمۍ بدبختن لگوو تورٕ لعابِ دہن چہرے مبارکس مولا سٕنٛدِ۔ یہِ چھُ اَسہِ بوٗزمُت یہِ واقعہ۔ لعابِ دہن چھُ لگاوان یہِ چہرے مبارکس، یُتھ غصہٕ چھُ مولاہس کھسان، سُرخ چھُ گژھان چہرے مبارک شرارتہٕ سۭتۍ۔ مگر مولا چھُ اَتٮ۪ن پنٕنۍ ژکھ ژاپان، کینٛہہ قدم چھُ اورٕ یورٕ کڑان۔ ییٚلہِ کینٛہہ قدم، اَمہِ پتہٕ چھُ کینٛہہ قدم کٔڑِتھ اورٕ یِتھ أمِس عبدِ ودس کران وٲسنہِ نار۔ پتہٕ پرٛژھُس سٲلِمن سوال، جناب، گۄڈَے کیٛازِ کوٚرتھ نہٕ قتل؟ دوٚپُس، بوز، ییٚمہِ ساتہٕ أمِس لعابِ دہن لگوو، تَمہِ وِزِ اوس مےٚ شرارت، غصہٕ۔ اگر بہٕ تَمہِ وِزِ مارہن یہِ، یہِ یِیہِ مےٚ پننہِ ذاتہٕ خٲطرٕ گنٛڈنہٕ۔ کیٛاہ سا علی علیہ الصلوۃ والسلام اگر عبدِ ود مور، پننہِ شرارتہٕ مور، کیٛازِ أمۍ لگوو أمِس لعابِ دہن۔ مےٚ کٔڑ کینٛہہ قدم، ییٚلہِ کینٛہہ قدم کٔڑِم، ژکھ ژٲپِم، تورٕ آم، تَمہِ پتہٕ کوٚرُم عبدِ ود قتل، اس لیے کہِ علی چھُ سۄ ذات یُس پننہِ زندگی منٛز پرٛٮ۪تھ کانٛہہ قدم چھُ سُہ تُلان صرف خۄداے سٕنٛدِ رضایت خٲطرٕ۔ خۄداوندِ کریٖم سٕنٛدِ ذاتہٕ خٲطرٕ چھُ تُلان امیر المومنین علیہ الصلوۃ والسلام پرٛٮ۪تھ کانٛہہ قدم وٕچھان خۄداے سٕنٛدِ خٲطرٕ۔ وٕچھ حظ، أسۍ چھِنا وَنان ید اللہ، ید اللہ کیٛاہ گوٚو؟ خۄدایَس چھِنہٕ اَتھٕ۔ امیر المومنین سُنٛد اَتھٕ کِتھ پٲٹھۍ خۄداے سُنٛد اَتھٕ؟ اس لیے کہِ یِمو اَتھو کٔر سۄ کٲم، یَتھ یِمن اَتھن بالکل خۄداوندِ کریم 100% اوس رٲضی۔ أسۍ چھِ وَنان عین اللہ، یعنی عین اللہ گوٚو یہِ کہِ یِمو چشمو کوٚر سُہ حق ادا، یِمو چشمو وُچھ تہِ، یِمو چشمو کٔر سۄ کٲم، ییٚتٮ۪ن خۄدا چھُ یِمن چشمن تہِ رٲضی۔ عین اللہ۔ وجہ اللہ، أمۍ چہرے مبارکن ہوو سُہ جلوٕ دُنیاہس، اطاعت کہِ لحاظ، تقویٰ لحاظ، پرہیزگٲری ہٕنٛدِ لحاظ، ییٚتٮ۪ن یہِ آو وننہٕ کہِ وجہ اللہ۔ یعنی اگر تُہۍ توحید کہِ گہرٲیی ہُنٛد دیٖدار چھُ کرُن، سمجھُن چھُ توحید، حقیقی توحید چھُ سمجھُن، یۄس حقیقی توحید چھُ پننٮ۪ن گرن منٛز تہٕ پننِس ایٖمانس منٛز انٕنۍ، تیٚلہِ حظ چھُ تۄہہِ ذاتِ مقدس علی ابن ابی طالب علیہ الصلوۃ والسلام۔ لہذا امیر المومنین سٕنٛدِس رگن رگن تہٕ رومن رومن تہٕ ہر ژِہِس منٛز تہٕ ہر لمحس منٛز چھُ یِوان لبنہٕ عشقِ پروردگار عالم، عشقِ رب العالمین۔ دوٚیِم یُس اَتہِ چھُ وٕچھُن، رٲبطہٕ کیُتھ چھُ خۄدایَس سۭتۍ۔ ترٛیٚیِم چھُ وٕچھُن اَسہِ دُشمَنَن سۭتۍ کیُتھ چھُس رٲبطہٕ۔ امیر المومنین علیہ الصلوۃ والسلامَس دُشمَنَن سۭتۍ کیُتھ چھُس رٲبطہٕ۔ وٕچھ حظ، امیر المومنین علیہ الصلوۃ والسلام چھُ سۄ ذات ییٚمۍ خۄداوندِ کریم سٕنٛدٮ۪ن دُشمَنَن سۭتۍ زانٛہہ تہِ کُنہِ قٕسمُک کمپرومائز کوٚر نہٕ کینٛہہ۔ خۄداوندِ کریم سٕنٛدۍ دُشمن زٲنِن پنٕنۍ دُشمن، خۄداے سٕنٛدۍ دوست زٲنِن پنٕنۍ دوست۔ یِتھ پٲٹھۍ زن وٕنکیٚنس وٕچھتو تُہۍ، مطلب، عالمس منٛز کیازِ چھُ وٕنکیٚنس یوٗتاہ انہِ گوٚٹ تہٕ طوٗفان؟ تمام مُسلمان مُلک چھِ، گِنے چُنے کینٛہہ مُسلمان مُلک، تِم ترٲیِتھ سٲری مُسلمان چھِ وٕنکیٚنس طاغوت چہِ غُلٲمی منٛز، امریکہٕچ غُلٲمی منٛز۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، سون مُقدس شہر مکہ شریف تہٕ مدینہ پاک، وٕچھ حظ کۄس حالت بنٲوٕکھ تتہِ، یُس سٲنۍ نبیَن پننہِ کردار سۭتۍ کفر تہٕ شرکہٕ نِش کوٚر پاک۔ تٔتھۍ مکس تہٕ مدینس منٛز چھُ وٕنکیٚنس سُہ کاربار یتھ صرف وٕنکیٚس طاغوت چھُ پسند کران، یہوٗد تہٕ نصاران چھِ پسند کران، کٲفر چھِ پسند کران، مگر نہ چھُ تتھ خۄدا رٲضی، نہ چھُ سون نبی رٲضی، نہ چھُ امام معصومین تتھ رٲضی۔ سُہ حالت چھُ وٕنکیٚس شراب، ڈانس، رقص، تتہِ باقٕے فحاشیت دۄہ کھۄتہٕ دۄہ عروجس کُن پکان اتھ مُقدس شہرس منٛز، یُس زن امہِ وقتٕکۍ یزیدن تتہِ، مطلب، ایجاد کوٚر محمد بن سلمانن۔ اچھا، برابر چھُ وقتُک یزید، یُتُے یوت نہٕ کینٛہہ۔ وۄنۍ وٕچھتو تُہۍ، 60,000، 70,000 مُسلمان آے قتل کرنہٕ، مُمکِن چھُ لچھ پٮ۪ٹھ تہِ ما آسہِ تعداد۔ ییٚمہِ ساتہٕ أسۍ وٕچھو یمن، فلسطین یا شام ہٮ۪تھ، اور یِم مُسلِم ممٲلِک چھِ ییٖتیٛاہ بے غٲرت تہٕ مۄردٕ ضمیٖر، یِم چھِنہٕ ہٮ۪کان گُٹو پٮ۪ٹھ وُٹھ تُلِتھ کِہیٖنۍ۔ منافقت نِباونس منٛز چھِ یِم برونٛہہ برونٛہہ۔ منافقت کامیاب یا منافقانہ زندگی، منافقانہ اندازِ بیان، منافقانہ نظر یِہٕنٛز، یہِ چھُ وٕنکیٚس عیان دُنیاہس نِش۔ مگر یِمن بے گۄناہ بے تقصیٖر مُسلمانن خٲطرٕ چھِنہٕ پنُن احتجاج درج کران کینٛہہ، کانٛہہ مذمت چھنہٕ یِہٕنٛدِ طرفہٕ یِوان کِہیٖنۍ۔ آیا یِہوٚے ونو کہِ أسۍ چھِ، یِم چھِ خۄداوندِ کریٖم سٕنٛدۍ دُشمنن دُشمن سمجھان؟ خۄدا چھُ ونان، یہوٗدٮ۪ن سۭتۍ مہٕ تھٲیِو تعلقات، یِم چھِ دُشمن تُہنٛدۍ، مگر یِم چھِ وٕنکیٚنس یہوٗدنٕے سۭتۍ تعلقات تھٲوِتھ۔ یہوٗدٮ۪ن سۭتۍ تعلقات تھٲوِتھ چھِ یِم ونان، تِمن کٲفِر، تِمن غلط، یِم وٕنکیٚنس مظلوٗمن ہٕنٛدِس حقس منٛز چھِ احتجاج کران، مظلوٗمن چھِ کران وٕنکیٚنس مدد۔ وۄنۍ وٕچھتو ذاتِ علی ابن ابی طالب علیہ الصلوۃ والسلام۔ مولا فرمان، "کونا للظالم خصما وللمظلوم عونا۔" مولا فرماوان، اے مسلمان، ہمیشہ ٲسۍ روزان سینہ سپر بٔنِتھ کٕہٕنٛدِ خٲطرٕ؟ مظلوٗمن ہٕنٛدِ خٲطرٕ۔ یعنی مظلوٗمن ٲسۍ زِ دِفاع کران، مظلوٗمن خٲطرٕ ٲسۍ زِ آواز بُلند کران، مظلوٗمن ہٕنٛدِ خٲطرٕ ٲسۍ زِ احتجاج کران، مظلوٗمن ہٕنٛدِ خٲطرٕ ٲسۍ زِ اوٚش ترٛاوان، مظلوٗمن ہٕنٛدِ خٲطرٕ ٲسۍ زِ گِریہ کران، مظلوٗمن ٲسۍ زِ مدد کران، مظلوٗمن ہٕنٛدِ خٲطرٕ ٲسۍ زِ پروٹیسٹ کران، مگر ظٲلمن ٲسۍ زِ ہمیشہِ مخالفت کران، ظٲلمن ٲسۍ زِ ہمیشہِ مُخٲلف روزان۔ یہِ چھُ سیٖرت امیر المومنین علیہ الصلوۃ والسلام۔ مگر سٲنِس، ییٚمہِ ساتہٕ أسۍ وٕچھو، امیر المومنین اوس امہِ آیہِ خۄداے سٕنٛدٮ۪ن دُشمنن سۭتۍ دُشمنی تھاوان، کُنہِ تہِ قٕسمہٕ اوس نہٕ مولا تِمن سۭتۍ تعلقات تھاوان کِہیٖنۍ۔ صلوات بر محمد وآل۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. يا رب صل على أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الواحد الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. الصلاة والسلام على أول العدد العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم المصطفى محمد العالمين، والحسن والحسين سيد شباب أهل الجنة، وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن الموسى ومحمد بن علي وعلي بن محمد والحسن بن علي والخلفاء الهادي المهدي. اللهم صل على محمد. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. صلوات. أما بعد، قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقول الحق. بسم الله الرحمن الرحيم. فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى. صلوات. لہذا سٲنِس مولس کِتھ تعلقات ٲسۍ خۄدایس سۭتۍ، اتھ پٮ۪ٹھ چھُ اَسہِ تحقیقات تہِ کرُن، پرُن تہِ تہٕ مطالعہ تہِ کرُن، ذاتِ علی پرزناونہٕ خٲطرٕ۔ دوٚیِم، امیر المومنین علیہ الصلوۃ والسلامس خۄداے سٕنٛدٮ۪ن دُشمنن سۭتۍ کیُتھ اوس تٔمِس تعلقات، وۄتھان تہٕ بِہُن، تِمن سۭتۍ کِتھۍ رٲبطہٕ ٲسِس۔ بیٚیہِ لُکن سۭتۍ کیُتھ اوس وۄتھُن بِہُن، رہن سہن امیر المومنین علیہ الصلوۃ والسلام۔ یہِ کرٕ بہٕ بیان انشاءاللہ تُہنٛدِس خدمتس منٛز، اکھ صلوات پرو۔ ییٚتٮ۪ن کرٕ عرض مختصرن گۄڈٕ یہِ کہِ یِتھ پٲٹھۍ زن أسۍ تۄہہِ گُزٲرِش کران، انشاءاللہ تُہۍ تہِ کٔرِو خۄداے سٕنٛدِ وَتہِ منٛز نظر و نیاز۔ آز چھُ شہادت امیر المومنین علیہ الصلوۃ والسلام، سُہ مولا کرِ انشاءاللہ تۄہہِ تہِ وساطت تہٕ سُفٲرِش۔ اکھ چھُ ٹینٹ خٲطرٕ اَسہِ تُہُنٛد تعاونٕچ ضروٗرت، بیٚیہِ چھِ سٲیِل زٕ ژور آمٕتۍ یور پنٕنۍ دِلن ہٕنٛدۍ دٲدۍ ہٮ۪تھ، تِمن تہِ کٔرۍتو کینٛژھا مدد، صدقہٕ دیٖتوکھ پننہِ عیال کہِ صحت سلامتی خٲطرٕ۔ گوٚو ٹینٹ کِس بارس منٛز تہِ منٛگان یِم تۄہہِ سٲلِم ہٕنٛدِ خٲطرٕ، یِم اتھ جوان زٕ ژور ییٚتٮ۪ن، یَس یہِ توفیٖق آسہِ تہِ دِن۔ یہِ ٹینٹ وٲلِس أسۍ ہٮ۪کو دِتھ تہِ دِمو أمِس انشاءاللہ۔ باقیَس تھٲیزیو تُہۍ نیت، یہِ بچہِ تہِ ہٮ۪کو مسجد شریٖفس لٲگِتھ۔ صلوات بر محمد و آل۔ لہذا مولا سٲنِس کِتھۍ تعلقات تہٕ رٲبطہٕ ٲسۍ خۄداے سٕنٛدٮ۪ن مخلوقاتن سۭتۍ، لُکن سۭتۍ؟ مولاہس کِتھۍ تعلقات تہٕ رٲبطہٕ ٲسۍ لُکن سۭتۍ؟ وٕچھ حظ، ییٚمہِ ساتہٕ أسۍ وٕچھو، امیر المومنین علیہ الصلوۃ والسلام اوس، تَتھ چھِ وَنان أسۍ کٲشِر پٲٹھۍ ہرفن مولا، یا سۄ شخصیت ہا یُس پَنُن چھاپ اوس اَمہِ آیہِ ترٛاوان، لُکھ ٲسۍ دَپان، بیٚیہِ اَکہِ لَٹہِ کَرہو أمۍ سُنٛد مُلاقات۔ یہِ چھِ أسۍ أمۍ سٕنٛدۍ اخلاق، ادب، رفتار، گفتار، واریاہ کمالُک تہٕ شوٗبُن تہٕ باوُن لایق امیر المومنین علیہ الصلوۃ والسلام۔ خاص کر اکھ پہلو کرٕ بہٕ ییٚتٮ۪ن بیان، سُہ گوٚو یتیٖمن سۭتۍ کۭژاہ ہمدردی اوس کران سون مولا امیر المومنین علیہ الصلوۃ والسلام۔ یتیٖم پرور کوتاہ اوس سون مولا امیر المومنین علیہ الصلوۃ والسلام۔ امیر المومنین علیہ الصلوۃ والسلام اوس نہٕ پننہِ زندگی منٛز زٕہٕنۍ تہِ یتیٖمن مٔشراوان، یتیٖمن اوس یاد تھاوان سون مولا۔ چھُ مشہوٗر سُہ واقعہ کہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یتیٖم پرور کوتاہ اوس سون مولا کہِ مولاہس پیٚیہِ اَکہِ دۄہ نظر، جناب کمبر اوسُس سۭتۍ۔ اَتہِ کیٛاہ وُچھ مولاہن؟ اَتہِ وُچھُن اکھ زٔنۍ اکھ چوٗلس پٮ۪ٹھ تھٲومٕژ أمۍ، دامبرِس پٮ۪ٹھ یا چوٗلہٕ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ، تَتھ پٮ۪ٹھ تھٲومٕژ دیگ، لیٚج۔ تَتھ منٛز ژھوٚرُے آب تھوٚومُت گرٛٮ۪کوَنہٕ خٲطرٕ۔ شُرٮ۪ن دِوان تسلی، میٛانیو شاہزادو، میٛانیو گوٚبرو، تُہنٛدِ خٲطرٕ چھُ غذا تیار گژھان۔ بہرحال، امیر المومنین علیہ الصلوۃ والسلام وُچھ، مولا امیر المومنین علیہ الصلوۃ والسلام چھُ اَمہِ پتہٕ گژھان، امیر المومنین علیہ الصلوۃ والسلام چھُ اَنان اِہِنٛدِ خٲطرٕ کینٛہہ غذا، تہِ چھُ تیار کران۔ اَمہِ پتہٕ چھُ مولا أمِس خاتوٗنہِ وَنان، "ژٕ کر اکھ کٲم گرٕچ، یا کوٗرِ بہٕ کرٕ بیٛاکھ کٲم گرٕچ۔" جناب کمبر اوس سۭتۍ۔ اَمہِ پتہٕ چھُ مولا امیر المومنین علیہ الصلوۃ والسلام یہِ غذا تیار کران۔ اَمہِ پتہٕ چھُ یِمن یتیٖمن بڑٕ لولہٕ سان کھیٛاناوان، واریاہ شفقت پدری سان کھیٛاناوان مولا امیر المومنین علیہ الصلوۃ والسلام۔ تَمہِ پتہٕ کیٛاہ کوٚر مولاہن؟ تَمہِ پتہٕ دستِ مُبارک دِتِن زٔمیٖنس، زانوے مُبارک دِتِن زٔمیٖنس۔ تَمہِ پتہٕ چھُ مولا امیر المومنین علیہ الصلوۃ والسلام آواز کھڑان، یِمن یتیٖم بچہِ کھٲلِن پانس پُشتہِ مُبارکس پٮ۪ٹھ۔ یِم بچہِ تہِ چھِ اسان، بچن سۭتۍ چھُ گِنٛدان امیر المومنین علیہ الصلوۃ والسلام، پانہٕ تہِ چھُ آواز کران، بچہِ تہِ چھِ خۄش گژھان۔ اَمہِ پتہٕ چھُ نیران خۄشحال مولا امیر المومنین علیہ الصلوۃ والسلام۔ ییٚلہِ خۄشحال چھُ نیران، جناب کمبر چھُ وَنان، دوٚپُس، "مولا، آز وُچھ مےٚ تُہُنٛد نوٚوُے اندازہ۔ اکھ یتیٖمن کھیٛاناوُن چاناوُن، بیٚیہِ حظ وُچھُم تُہۍ شُرٮ۪ن سۭتۍ لوگمُت شُرُے۔ مولا، یہِ کیٛاہ؟ مےٚ تر تہِ فِکرِ۔" دوٚپُس، "اے کمبر، زٕ حالتہٕ وُچھ مےٚ اَتھ یتیٖم گرس منٛز۔ اکھ یہِ کہِ بچہِ ٲسۍ فاقے، توے دیُتُم لولہٕ سان تِمن، تاکہِ تِمن خوشی میلہِ، تاکہِ تِمن یہِ بۄچھِ ژَلہِ، بۄچھِ گژھِ دوٗر۔ دوٚیِم ٲس یِمن ضروٗرت، یِمن اوس شفقتِ پدری اوس تِمن میلیومُت کِہیٖنۍ۔ توے اسنٲے مےٚ یِم، تاکہِ یِمن شفقتِ پدری تہِ میلہِ۔" امیر المومنین علیہ الصلوۃ والسلام اوس امہِ آیہِ یتیٖمن لول بران، امہِ آیہِ اوس یتیٖمن سۭتۍ، مطلب، یِہُنٛد خیال تھاوان، تہٕ امہِ آیہِ اوس مولا امیر المومنین علیہ الصلوۃ والسلام یتیٖمن ہٕنٛز داد رسی کران۔ بیٚیہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، مطلب، یتیٖمن ہُنٛد اوس نہ کہِ وۄنۍ امہِ آیہِ، بلکہِ روٗد کیُتھ اوس بور تُلان پُشتِ مُبارکس پٮ۪ٹھ، ساران اوس مولایہِ کائنات، اِہِنٛدِ خٲطرٕ غذا اوس یِمن دِوان، یہِ کینٛژھا ضروٗریات زندگی اوس یِمن یتیٖمن، تہِ اوس یِہُنٛد گرٕ واتناوان۔ اور یہِ تہِ ٲس نہٕ یتیٖمن پتہ کہِ یہِ کُس چھُ اَسہِ اَنان، یہِ غذا کُس چھُ اَسہِ اَنان۔ وٕچھِو سٲنِس معاشرس منٛز کمہِ آیہِ چھِ، کیٛاہ حالت چھِ یتیٖمن ہٕنٛز۔ سٲنِس معاشرس منٛز چھِ یہِ حالت یتیٖمن ہٕنٛز، یتیٖمن گژھِ میلُن سٮ۪ٹھاہ عزت تہٕ وقار سٲنِس معاشرس منٛز، مگر مول مٔرِتھ چھُ سٲنِس معاشرس منٛز یتیٖم گژھان واریاہ ذلیل و خوار۔ کیٛازِ؟ یِم زن امِکۍ ذمہٕ دار چھِ، أسۍ چھِنہٕ ذمہٕ دٲری سان یِمن یتیٖمن ہٕنٛز پرورش تہٕ یا یِہٕنٛز دادرسی کران کِہیٖنۍ۔ اوٗرۍ چھِ ترٛٲومٕتۍ بیٚچھنَس پٮ۪ٹھ۔ مگر یہِ چھُنہٕ امیر المومنین سُنٛد، نہ چھُ تِہُنٛد فرمانٕے تہٕ نہ چھُ تِہُنٛد زندگی ہُنٛد طریٖقہٕ۔ یتیٖم، اسیٖر، فقیٖر، محتاج، تِمن اوس امیر المومنین علیہ الصلوۃ والسلام واتان۔ مشہوٗر جنگ چھُ یُس زیوٗن سٲنۍ نبیَن تہٕ مولاہن، سُہ گوٚو جنگِ خیبر۔ جنگِ خیبرس منٛز ٲس تمام مدیٖنس خوشی۔ پیغمبرس چھُ مُبارکس یِوان، یا علی، یا رسول اللہ، مُبارک حض چھُ جنگِ خیبر زیوٗنمُت۔ یا رسول اللہ، جنگِ مُبارک چھُ جنگِ خیبر زیوٗنمُت۔ دوٚپنکھ، فاتح خیبر چھُ علی ابن ابی طالب۔ تُہۍ أنِو سُہ یوٗرۍ، بہٕ کرٕ تٔمِس مُبارک۔ اوٚنُکھ مولا امیر المومنین علیہ الصلوۃ والسلام۔ اتہِ چھُ وٕچھان مولا، پیغمبر صٲب چھُ وٕچھان امیر المومنین، سٲری خۄش، مگر امیر المومنین نہٕ خۄش۔ روے مُبارک یِہوٚے تغیر سان۔ دوٚپنَس، یا علی، ژٕ وَن تہٕ حض مےٚ، ژٕ گژھکھ خۄش آسُن، اَسہِ دِژ خۄدایَن فتح۔ روے مُبارکَس کیٛازِ چھُ تغیر گوٚمُت؟ دوٚپُس، آگہٕ میٛانہِ، ییٚمہِ ساتہٕ مےٚ مرحب قتل کوٚر، یہوٗدۍ بچہٕ ٲسۍ أنٛدرٕ کَنہِ وَدان۔ تِہٕنٛز زَنہِ آسہٕ وَدان۔ تِم ٲسۍ دَپان، ہے، مرحب مورُکھ، کیٛاہ پتہ اَسہِ بخشنا کِنہٕ نہ بخشنا وۄنۍ۔ دوٚپُس، تِمن یِم أنٛدرٕ کَنہِ تِم بچہٕ ٲسۍ، تِہُنٛد سُہ وَدُن گوٚم نہٕ برداش کینٛہہ۔ تِمن زَنٮ۪ن ہُنٛد وَدُن گوٚم نہٕ۔ حالانکہِ مےٚ حض دیُت تِمن امان، تِمن حض دیُت مےٚ امان، مگر تِہُنٛد سُہ وَدُن چھُ وُنہِ مےٚ گوشے مُبارکن منٛز۔ یُس مولاہس خیال اسیرن ہُنٛد، یتیٖمن ہُنٛد۔ یہِ اوس امیر المومنین علیہ الصلوۃ والسلام۔ ییٚلہِ امیر المومنین علیہ الصلوۃ والسلام، ییٚلہِ ضربت آیہِ مولایہِ کائناتس 19مہِ، ییٚلہِ 19مہِ ضرب آو مولایہِ کائناتس امیر المومنین علیہ الصلوۃ والسلام، نماز کٔر مکمل مولاہن۔ نماز مکمل کٔرِتھ چھُ امیر المومنین پننٮ۪ن شاہزادن ونان، شاہزادو، مےٚ نِیِو گرٕ تُہۍ وۄنۍ، مےٚ نِیِو گرٕ۔ تُہۍ بوٗزتو، أسۍ وَنو یہِ کہِ عالمُک اِمام چھُ آز شہیٖد آمُت کرنہٕ، مگر یتیٖمن چھُ باسان أزۍ ٲسۍ یتیٖم۔ یتیٖمن موٗد أزۍ مول، یتیٖم گٔے أزۍ یتیٖم۔ عالمُک اِمام تِہُنٛد غمخوار، یتیٖمن ہُنٛد غمخوار۔ شاید ما آسہِ آز بوٚڑ احساس گژھان فلسطیٖن کٮ۪ن بچن، یمنہٕ کٮ۪ن بچن، سٲنۍ مٲلۍ کوٚت گٔے۔ شاید آسہِ تِمن یاد وٕنکیٚس پٮ۪وان امیر المومنین۔ یتیٖم آسن، تِم یتیٖم بچہٕ آسن آز ژھانڈان امیر المومنینس، یہِ نہ کُنہِ وتہِ سُہ غمخوار یُس اسہِ شفقتِ پدری اوس، یُس اسہِ لول اوس بران، ماے محبتہٕ سان اوس پیش یِوان۔ کتہِ چھُ سُہ غمخوار؟ ییٚلہِ امیر المومنین ضربت آیہِ، امیر المومنین علیہ الصلوۃ والسلام چھُ ونان پننٮ۪ن بچن، نِیِو مےٚ گرٕ۔ وتہِ وتہِ چھُ امیر المومنین پننٮ۪ن بچن وصیت کران، امام حسن مجتبیٰ، اے حسن، صبر حض کٔرزِ۔ اے حسین، صبر حض کٔرزِ۔ اے حسین، صبرٕچ تلقین چھُ کران امیر المومنین علیہ الصلوۃ والسلام پننٮ۪ن بچن۔ دوٚپنکھ، تۄہہِ چھُو واریاہ کرٛیٖٹھۍ منزل وٕچھِنۍ، تۄہہِ چھُو واریاہ سختی وٕچھِنۍ، مگر میانیو شاہزادو صبر ہا کٔرزیو۔ امیر المومنین چھُ پانہٕ تہِ یِمن صبر کٔرِتھ، یِمن تہِ چھُ دِوان صبرٕچ تلقین۔ مگر یُتھُے گرٕ ووت امیر المومنین، دروازٕ گوٚو یَلہٕ، دروازس نِش وٲژ جناب زینب کبریٰ۔ جناب زینب چھِ دوران دوران یِوان، نالہٕ مَتہِ روٚٹُن پنُن باب امیر المومنین۔ ییٚلہِ پنُن باب امیر المومنین روٚٹُن نالہٕ مَتہِ، ییٚلہِ نالہٕ روٚٹُن امیر المومنین علیہ الصلوۃ والسلام، أتی چھَس نالہٕ موٚت رَٹان، نالہٕ موٚت کٔرِتھ پننِس بابس بوسہٕ دِوان۔ امیر المومنین علی ابن ابی طالب تہِ چھُ گِریہ کران۔ امیر المومنین چھُ جۄیہِ جۄیہِ اوٚش ہاران۔ ییٚلہِ مولا امیر المومنین اوٚش ہاران، سوال آس کرنہٕ، یا علی، بچن حض اوسُکھ وصیت کران، نصیحت کران، صبر کٔرزیو۔ مگر جناب زینبس کیازِ ووٚنُتھ نہٕ ژےٚ اتٮ۪ن؟ اتے گوٚوکھ ژٕ پانہٕ بے اختیار۔ شاید پیوٚو اتہِ یاد امیر المومنینس روزِ عاشورہ۔ یہِ چھم سۄ کوٗر یُس روزِ عاشورہ آسہِ وۄڑننہِ تہٕ ننہٕ وٲرٕے بے کس، ییٚمہِ سٕنٛدٮ۪ن باین ہٕنٛدۍ سر آسن نیزن پٮ۪ٹھ آمٕتۍ کرنہٕ۔ امہِ پتہٕ چھُ امیر المومنین علیہ الصلوۃ والسلام امہِ پتہٕ یِوان دفن کرنہٕ، دفن یِوان کرنہٕ۔ مگر ذاتِ امیر المومنین کیٛاہ اوس؟ امیر المومنین علیہ السلام دفن آو کرنہٕ بڑٕ عزت تہٕ احترام سان۔ اورٕ چھُ پکان مشہوٗر یُس واقعہ أسۍ 21مِس پٮ۪ٹھ چھِ بوزان، سُہ گوٚو یہِ کہِ ییٚمہِ ساتہٕ امیر حسنین چھُ اورٕ پکان بابس دفن کٔرِتھ، اتہِ چھِ أکِس جایہِ واتان، اتہِ چھُ وٕچھان نابینا زٕ، زٔنۍ تہٕ مرد، نابینا زٕ، یِم تہِ سٮ۪ٹھاہ ودان، یِم سٮ۪ٹھاہ گِریہ کران۔ بہرحال، یِمن شاہزادن گوٚو نہٕ برداشت، یِم گٔے برونٛہہ کُن۔ ییٚلہِ یِم برونٛہہ کُن گٔے، یِمن دۄن نابیناہن، أتی چھِ یِمن ونان، "تۄہہِ چھُو حظ خٲرٕے؟ تُہۍ چھِو حظ ٹھیٖکھٕے؟ تُہۍ کیازِ حظ چھِو ودان؟" یِم ؤتھۍ ژور واپس، دوٚپُکھ، "اے شاہزادو، آز حظ وٲتۍ ترٛےٚ دۄہ اَسہِ فاقے، ترٛےٚ دۄہ وٲتۍ آز غذا کھٮ۪نسٕے۔" دوٚپُس، "کیازِ، تۄہہِ چھُنا غذا کُنہِ طرفہٕ کُنہِ میلان؟ کانٛہہ چھُنا دِوان غذا؟" دوٚپُس، "نہ حظ، اَسہِ مُسافِرن کُس دِیہِ غذا؟ اَسہِ مُسافِرن اوس وۄنۍ اکھ شخص اکھ یِوان، سُہ اوس اَسہِ کھیٛاناوان، سُہ اوس اَسہِ چاناوان، سُہ اوس اَسہِ لول بَران، سُہ حظ اوس اَسہِ مُسافِرن واریاہ اکار بکار یِوان، سُہ اوس اَسہِ مُسافِرن واریاہ مدد کران۔ مگر آز وٲتِس ترٛےٚ دۄہ یِنسٕے، وۄنۍ چھُنہٕ اَسہِ پھیران غذہُک کینٛہہ، أسۍ دَپان خبر خیر گژھٮ۪س آسُن، ٹھیٖک گژھِ آسُن۔" یِم چھِس وَنان، امام حسین چھُ وَنان، دوٚپُس، "تۄہہِ پرٛژھوٕ نا تٔمِس ناو، ژٕ کُس چھُکھ؟" یِم چھِس وَنان یورٕ واپس، "اہن حظ، اَسہِ مُسافِرو ووٚن تٔمِس واریاہ لَٹہِ، تُہۍ کٕم حظ چھِو یِم اَسہِ ہمدردی سان یِوان چھِ اکار بکار؟" تورٕ اوس ہمیشہِ وَنان، "بہٕ چھُس تۄہہِ اکھ مُسافِر اکھ، بہٕ چھُس تۄہہِ اکھ مُسافِر اکھ۔" امام حسین علیہ الصلوۃ والسلامس روٗد نہٕ اختیار۔ دوٚپُس، "ہے میانہِ بایہِ حسن مجتبیٰ، ژٕ کیازِ حظ چھُکھ نہٕ یِمن وَنان؟ سُہ حظ چھُنہٕ مُسافِر کینٛہہ، سُہ اوس دیٖن دُنیاہُک بادشاہ علی ابن ابی طالب، امیر المومنین علیہ الصلوۃ والسلام، ابن ملجمن لٲج ضربت اور أسۍ آیہِ سُے دفنٲیِتھ، سُہ گوٚو شہیٖد۔" سُہ گوٚو شہیٖد۔ ییٚمہِ ساتہٕ أسۍ وٕچھو ذاتِ مُقدس امیر المومنین علیہ الصلوۃ والسلام 21مہِ ضربت آیہِ مولاہس اور سون امیر المومنین علیہ الصلوۃ والسلام 21مہِ گوٚو شہیٖد۔ سانہِ خٲطرٕ چھِ یِم صدمٕکۍ تِم لمحات، وٕنکیٚنس چھِ دۄکھلت جناب زینب، حسنین چھُ وٕنکیٚنس تعزیہ دار، اور تِمن سۭتۍ سۭتۍ چھُ سون امام زمان تہِ وٕنکیٚنس تعزیہ دار۔ أسۍ کرو امام زمان علیہ الصلوۃ والسلام حضوٗرس منٛز یہِ التماس، اے سانہِ آقا، اَسہِ کر تہٕ وساطت تہٕ سُفٲرِش، تاکہِ سانٮ۪ن مُشکِلاتن گژھِ آسان۔ اے خدایہِ وسیع صفیو مےٚ یِہوٚے أزیُک شہیٖد امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام حج بیت اللہ زیارت ائمہ معصومین کر نصیب۔ اے خدایہِ مولا سٕنٛدِ پاس سانٮ۪ن دادٮ۪ن بخش شفا۔ خدایا سانٮ۪ن مرضن بخش شفا۔ یتھ مجلس منٛز یِم بیمار، بیمار دار، خدایا یِمو التماس کوٚر، خدایا آسہِ سان، یتھ گرس سان، یِم بیمار سارنٕے کر شفایہِ کُلی عطا۔ خداوند یتھ محلس، یتھ گامس منٛز، یتھ مجمعس منٛز یِم تہِ بیمار چھِ ہسپتالن منٛز، سارنٕے کر شفایہِ کُلی عطا۔ خدایا کُلِ مومنین ہٕنٛدۍ نوجوان، حاضر نوجوان رچھُکھ از ہر بلا۔ خدایا مرض مہلکہ نِش تھاو اَسہِ محفوظ۔ خدایا بحق امام تقی علیہ الصلوۃ والسلام، خدایا سٲنۍ حاجت شرعی کر روا۔ خدایا آیندٕ کر اَسہِ یِم مقدس ایام بیٚیہِ نصیب۔ خدایا سون امام کرُن سانہِ اتھٕ ظہوٗر۔ خدایا بحق محمد و آل محمد امریکہ اسرائیل کرُن نیست نابود۔